ہے ژٕ وَن مےٚ، مےٚ دَپیو سُلے یِم بہٕ کَتہِ اَتہِ چھی کیاہ نہ مےٚ نے چھُنہٕ اوٚنُے فِکرے تَران یِمن سایڈ نہ آس بہٕ ییٚتٮ۪ن ژیر کھڑا، ہے وۄنۍ وٕنکٮ۪ن بَجے 10، نوٚنُے چھُنہٕ یہِ کُنے، مےٚ ہسا دِ دھوکھٕے نہ آو نہ آو. وۄنۍ اَسلام السلام علیکُم گوٚبر. السلام علیکُم سر، تُہۍ چھِو حظ اَصٕل پٲٹھۍ خۄدایَس کُن؟ گوٚو یِہوے چھُ سکرور. تُہۍ ؤنۍ تو مےٚ گوٚبُر اَتھ کیاہ دیُن تہٕ بہٕ دِمہٕ تِم زٕ لَچھ وُہ ساس. زٕ لَچھ وُہ ساس، یہِ گٔے گوٚبُر چَک. یہِ کٔڑزیو آتھوارِ دۄہ خسار بینٛک پٮ۪ٹھ. چلو چلو ٹھیٖک، شُکرِیا. آ چلو چلو، گوٚو یِہوے چھُ. اہن حظ اہن حظ، نیرِو نیرِو رۄبَس حوال. بہٕ ہسا یہِ چھُ بیکل. أمِس دوٚپ ژٕ دوٚپُس ژےٚ کُنُے اَسہِ کیورٕے یوت آبٕکۍ پونٛسہٕ دِتھ. پونٛسہٕ یَپٲرۍ حظ یَپٲرۍ آ گوٚبُر ؤنِو. اَسہِ کُنُے ژےٚ کیوٗر، اَسہِ رٔٹی ژےٚ کیٖرِس پونٛسہٕ. اچھا آبَس رٔٹی نہٕ کینٛہہ، ژٕ دِ آبٕکۍ پونٛسہٕ وۄنۍ الگ پٲٹھۍ. تُہۍ کٔرِو گوٚبُر کٲم، آ تُہۍ کٔڑِو آبِتھ جلدی نَبر، نَتہٕ کھَسہِ یہِ کِراے اَتھ. کٔڑِو جلدی. دیا جی سر، گیٹ چھُکھا وٕچھان؟ بِلکُل سر. دیا یس سر. اَتھ کیُتھ رنٛگ؟ بٕلیک کَلر. دیا یس سر. دیا یس سر. کُلُف چھُکھا وٕچھان؟ یس سر. دیا یس سر. اَمیُک مطلب تٔر یا سَمٕجھ؟ نو سر. اَمیُک مطلب گوٚو اَتہِ چھُنہٕ کٕہٕنۍ. یہِ سُہیل نہ آز کَل نوٚنُے آسان. آچھا سا بِچارَس کیاہ کٲم مۄکر. ژٕ کیاہ کُنے زَن دۄہ چٮ۪وان؟ تۄہہِ چھو پاے مےٚ پے گرِ چوب. کیازِ وۄنۍ کھٔژ مےٚ شرارت، مےٚ دوٚپ بہٕ کرٕ یہِ بایکہِ بریک فیل. بہٕ یِتھُے گرِ درٛاوُس نہ، مےٚ کوٚر بایکہِ بریک فیل، اَدٕ اورٕ آیہِ أمۍ سُنٛد بوے تہٕ نِیَن بایِک. پَتہٕ کٔر مےٚ بدل کٲم، پَتہٕ أنۍ مےٚ اورٕ ترٛیش، بٔرٕم بوتلہِ منٛز، تَتھ منٛز رَلووُم زَہر، سۄ تہِ نی ییٚمۍ تہٕ چیٚیَن. آ کیاہ اگر مےٚ اَمہِ پٮ۪ٹھ ووٹ دِمہٕ ژٕ کیاہ دِکھ مےٚ؟ بہٕ ہا بہٕ دِمے دَکہٕ. دیا جی سر. دروازا توڑ دو سر. پھٹراوا تیٚلہِ؟ آ یُتھ پٮ۪ٹھ دوان دوان، ہُتھ پٮ۪ٹھ ہُتھ پٮ۪ٹھ. چلو بہن کِلا جٲے. ہے ژےٚ پاے کیاہ مےٚ سُہیلَس دار بہٕ پونٛسہٕ ہا، تٔمۍ کَرے پٮ۪ٹھ فونَس 17,000. مےٚ گوٚژھ نہٕ اورٕ یُن تہٕ سُہ چھُ یارٕ لَڑٲے تُہۍ. ہے ژےٚ کیاہ کَری، ژےٚ چھی بوے وٕنہِ زِندَے، ژٕ کَتھ چھُکھ کھوژان؟ ہو أکِس آوٕے. ہے کیاہ یا فونَس 6,000 کٔری ژےٚ پٮ۪ٹھ، ژٕ کیازِ نہ فون تُلان کوٚل تِم پونٛسہٕ تہِ دیٖزِ ہا. ٹاپ والا ژھٕ دَنٛد پاوے پَتھر. ہے تَتے دۄیہِ ترٛہ آسان ژٕ ہٹ کَپٲرۍ آے؟ مےٚ ٲس پاے ژٕ وَسکھ منٛز باغ، دۄیہِ ترٛہ گٔیے چٲنۍ.